پیارے بچو، السلام علیکم۔ آپ کو یاد ہوگا کہ ہم ضمیر کی قسمیں پڑھ رہے ہیں۔ پچھلے ویڈیوز میں ہم نے ضمیر شخصی اور ضمیر اشارہ کے بارے میں پڑھا ہے، تو آج کے ویڈیو میں ہم ضمیر استفہام کے بارے میں پڑھیں گے۔ پیارے بچو، گۄڈٕ وٕچھو أسۍ کہِ استفہامُک معنی تہٕ مطلب کیٛاہ گوٚو۔ استفہامُک معنی گوٚو پرٛژھُن، سوال کرُن یا دریافت کرُن۔ سُہ ضمیٖر یُس کانٛہہ سوال پرٛژھنہٕ خٲطرٕ آسہِ استعمال گژھان، اَتھ چھِ وَنان ضمیٖرِ استفہام۔ جیسے کون، کیا، کسے، کنہیں، کس کا وغیرہ، یعنی یِم ییٚتَس یِم الفاظ چھِ، یِم الفاظ چھِ أسۍ سوال پرٛژھنہٕ خٲطرٕ استعمال کران۔ جاندار خٲطرٕ چھِ استعمال گژھان کون تہٕ بے جان خٲطرٕ چھِ استعمال گژھان کیا۔ وٕچھو أسۍ ضمیٖرِ استفہامچہِ مثال۔ گۄڈٕنِچ مثال چھِ، تم کیا کر رہے ہو؟ دوٚیِم مثال، میں نے کسے پکارا ہے؟ ترٛیٚیِم مثال چھِ، تم نے کتنا کھایا؟ ژوٗرِم مثال چھِ، دیکھو کون آیا؟ پوٗنٛژِم چھِ، احمد کہاں جا رہے ہو؟ یِم ییٚتَس یِم ہیٚرِ مثال چھِ، یِمَن مثالَن منٛز چھِ کیا، کسے، کتنا، کون تہٕ بیٚیہِ کہاں۔ یِم سٲری الفاظ چھِ آمٕتۍ سوال پرٛژھنہٕ خٲطرٕ استعمال کرنہٕ۔ یعنی یِم الفاظ چھِ، یِم چھِ سوال پرٛژھنہٕ خٲطرٕ استعمال آمٕتۍ کرنہٕ۔ تہٕ بیٚیہِ چھِ یِم کُنہِ اسمٕچ جایہِ آمٕتۍ، یعنی بیٚیہِ چھِ یِم کُنہِ اسمٕچ جایہِ استعمال گٔمٕتۍ۔ یِم الفاظ سوال پرٛژھنہٕ کِس موقعس پٮ۪ٹھ کُنہِ اسمٕچ جایہِ چھِ استعمال گژھان، کُنہِ اسمہٕ خٲطرٕ چھِ استعمال گژھان، تہٕ یِمن الفاظن چھِ وَنان ضمائرِ استفہام۔ یعنی وۄنۍ کیٛاہ گوٚو ضمیٖرِ استفہام؟ سُہ ضمیٖر یُس کانٛہہ سوال پرٛژھنہٕ خٲطرٕ آسہِ استعمال گژھان۔